چھُ ٹاپِک کشتواڑ، سبجیکٹ کیٛاہ کشمیٖری، کلاس کیٛاہ سا چھُ فِفتھ، کلاس فِفتھ، سبجیکٹ کشمیٖری، ٹاپِک کیٛاہ سا چھُ کشتواڑٕکۍ سوال۔ نیٖل کنٹھ، یہِ چھُ لیکھُن ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ بوٗلۍ، یہِ چھُ لیکھُن ییٚتنَس تہِ بوٗلۍ، بوٗلۍ، بوٗلۍ۔ میٖٹھۍ، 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 میٖٹھۍ۔ مٔدٕرۍ، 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 مٔدٕرۍ۔ یہِ چھُ لیکھُن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، یعنی ہینڈ رایٹِنٛگ پنٕنۍ بناوٕنۍ صحیح۔ بیٚیہِ چھُ خٲلی جایہِ برٕنہِ، خٲلی جایہِ برٕنہِ۔ کشتواڑ چھُ ڈیش ڈیش علاقہٕ، مٲدٲنیا کِنہٕ پہٲڑی؟ کشتواڑ چھُ پہٲڑی علاقہٕ۔ یہِ چھُ لیکھُن ییٚتنَس۔ یِم ڈیش ڈیش چھِ جنگلو سۭتۍ ؤلِتھ، یعنی یِم بال چھِ جنگلو سۭتۍ ؤلِتھ، مٲدان نہٕ کینٛہہ۔ چوگانس منٛز ٲسۍ پتھ کالہِ لوٗکھ گِنٛدان ہالہِ کِنہٕ بالہِ؟ چوگانس منٛز ٲسۍ پتھ کالہِ لوٗکھ ہالہِ گِنٛدان۔ یہِ ہالہِ چھُ لیکھُن ییٚتٮ۪ن۔ رستا جوندٲنی چھُ کشتواڑُک اکھ بوٚڑ ڈیش ڈیش سیاست دان شٲعر۔ رستا جوندٲنی چھُ کشتواڑُک اکھ بوٚڑ شٲعر۔ ییٚتٮ۪ن چھُ لیکھُن شٲعر، سیاست دان چھُنہٕ لیکھُن کینٛہہ۔ لفظ بنٲیِو، مثال، کشتواڑ، أمِس وَنو کشتوٲڑۍ۔ یِتھ پٲٹھۍ أسۍ کشمیٖر چھِ وَنان کشمیٖری۔ یِتھے پٲٹھۍ چھُ لیکھُن بنگال، بنگٲلۍ۔ گُجرات، گُجرٲتۍ۔ ہندوستان، ہندوستٲنۍ۔ لداخ، لدٲخۍ۔ پنجاب، پنجٲبۍ۔ آسام، آسٲمۍ۔ تہٕ وۄنۍ کیٛاہ سا کرو أسۍ ژوٗرِم سوال، پانٛژن کٲشرٮ۪ن مٮ۪وَن ہُنٛد ناو لیکھِو ییٚتنَس۔ یعنی ییٚتہِ چھُ زیادٕ پَہَن اَمبٕرۍ، یِمَن أسۍ وَنان چھِ ژوٗنٛٹھ، بادام چھُ، ژیرٕ چھُ، ٹنٛگ چھُ۔ یِمَن ژورَن مٮ۪وَن ہُنٛد ناو لیوٗکھ اَسہِ یِتھَے پٲٹھۍ۔ وۄنۍ چھُ لفظ جوٗرِو۔ یِم لفظ چھِ اورٕ یورٕ بِلترتیٖب، یِم چھِ ترتیٖب وار لیکھٕنۍ۔ یعنی کُرسی چھُ گۄڈٕنیُک لفظ، میزَس، صندوٗقَس، قلمہٕ، مکانہٕ، کھورو، ہیٚرِ۔ اَتھ چھُ لیکھُن کُرسی، کُرسی، اَتھ لیکھِ کُرسی پٮ۪ٹھ۔ میزَس، میزَس گوٚو تَل۔ تہٕ ترٛیٚیِم، صندوٗقَس منٛز، قلمہٕ سۭتۍ، مکانہٕ پیٚٹھۍ، کھورو تٔلۍ، کھورو تٔلۍ، ہیٚرِ بۄن۔ باقٕے گوٚو آز یُتُے، پگاہ کٔرِو أسۍ باقٕے سوالات اَمِکۍ۔